معروف میڈیکل سائنٹسٹ، طبی منتظم اور ادیب و شاعر ڈاکٹر سید امین تابش کے کلام پر مبنی آڈیو سی ڈی 6 اکتوبر 2018 کو سرینگر میں محکمہ انفارمیشن کے آڈیٹوریم میں ایک پروقار تقریب میں اجرا کی گئی۔ کشمیری زبان کے سرکردہ شاعر گیان پیٹھ پروفیسر رحمان راہی نے اس تقریب کی صدارت کی، جبکہ ریاست کے معروف ایڈمنسٹریٹر اور فی الوقت ریاستی گورنر کے صلاح کار خورشید احمد گنائی نے مہمان خصوصی کی حیثیت سے شرکت کی۔ اس تقریب کا انعقاد ریاستی کلچرل اکیڈمی نے محکمہ انفارمیشن کے اشتراک سے کیا۔ پیش ہے اس خوبصورت ادبی محفل کی خاص جھلکیاں۔ میں تیری شان کے صدقے، تیری رحمت کے نثار میری بگڑی ہوئی ہر بات بنا دیتا ہے۔ اس حقیقت سے بھلا کون کرے گا انکار، تو ہی پھولوں کو تبسم کی ادا دیتا ہے۔ اللہ کا نام پاک لے کر آج کی یہ محفل شروع کرتے ہیں، جس کا اہتمام Jammu Kashmir Academy of Art, Culture and Languages نے کیا ہے اور اشتراک حاصل ہے محکمہ اطلاعات کا۔ آج کی اس محفل میں وادی کشمیر کے ایک بین الاقوامی شہرت یافتہ سائنسداں، قلمکار ڈاکٹر سید امین تابش کی ایک آڈیو سی ڈی ریلیز ہونے جا رہی ہے اور اس موقع پر ہم نے ایک میوزیکل کانسرٹ کا بھی اہتمام کیا ہے۔ یُس زن یہِ میوٗزِک کانسٲرٹ چھُ، اَتھ منٛز چھِ زٕ ترٛےٚ میوٗزِک آیٹم، زٕ ترٛےٚ کلام ڈاکٹر امیٖن تابش صٲبنہِ یِم أسۍ پیش کرو۔ تَمہِ پتہٕ دِمو أسۍ باضٲبطہٕ پریزیڈیم ترتیٖب، مہمان خصوٗصی اَنَن تَتھ منٛز تشریٖف، صاحبِ صدر اَنَن تَتھ منٛز تشریٖف۔ مگر گۄڈٕنٮ۪تھ کرو أسۍ میوٗزِکل کانسٲرٹ، یَتھ منٛز امیٖن تابش صٲبٕنۍ أسۍ کینٛہہ بٲتھ پیش کرو۔ ڈاکٹر امیٖن تابش صٲبٕنۍ یِم زَن کلام چھِ، تِم تہِ چھِ اَسہِ زِندگی ہُنٛدُے درس دِوان، زِندگی ہُنٛدُے سبق دِوان۔ گۄڈٕنیُک بٲتھ کرو پیش، تَمہِ پتہٕ کرو تابش صٲبٕنۍ بیٚیہِ تہِ کَتھ۔ یہِ بٲتھ چھُ چانہِ انمان آفتاب پکو، دوٗر منزل چھُ بے حساب پکو، آزماوو جفا وفا یکسر۔ آزماوو جفا وفا یکسر، مٲرۍ مۄنٛد نُندٕ مون یہِ خواب پکو۔ یہِ بٲتھ کرن وادی ہٕنٛدۍ نامور فنکار کفایت فہیم پیش۔ بہٕ کرٕ کفایت فہیم صٲبس گُزٲرِش، بیٚیہِ یِم تِمن سۭتۍ سازندر چھِ، تِم انن تشریٖف سٹیجس پٮ۪ٹھ تہٕ کرن ڈاکٹر سید امیٖن تابش صٲبُن یہِ بٲتھ۔ سارنٕے حاضریٖنن میانہِ طرفہٕ مایہِ بھرِ سلام۔ بہٕ چھُس کفایت فہیم تہٕ تۄہہِ روبرو کرٕ بہٕ کلامِ ڈاکٹر امیٖن تابش پیش۔ چانہِ انمان، چانہِ انمان آفتاب پکو، چانہِ انمان آفتاب پکو، دوٗر منزل چھُ بے حساب پکو۔ چانہِ انمان، چانہِ انمان آفتاب پکو، دوٗر منزل چھُ بے حساب پکو۔ چانہِ انمان آفتاب پکو، دوٗر منزل چھُ بے حساب پکو۔ چانہِ انمان۔ بے حساب پکان۔ طرفہٕ شُکریہ کفایت فہیم صٲب۔ بظٲہِر چھُ باسان اکھ ساینس دان، اکھ ڈاکٹر۔ تابش صٲب لیکھان، چھِم برٛٲنٛتھۍ گژھان، چھَس وَتہٕ گاران۔ چھِم برٛٲنٛتھۍ گژھان، چھَس وَتہٕ گاران، دَے سٔدرَس ٲخٕر تار دِیَم۔ مےٚ ژٕ ژھونٛڈُکھ جنگلن صحراون، مےٚ ژٕ ژھونٛڈُکھ جنگلن صحراون، بہٕ ژٕ گارتھ صبح شام متیو۔ یہِ بٲتھ کرن وادی ہٕنٛز اکھ مٲرۍ منٛز گلوکارہ، یِمن رب الکریمن اکھ بہتریٖن آواز عطا کٔرمٕژ چھِ، شاہی ممتاز جی پیش۔ تہٕ امہِ بٲتٕکۍ کمپوزر چھِ وادی ہٕنٛدۍ معروف موسیقار تہٕ گلوکار راجہ بلال صٲب۔ شاہی ممتاز جی دِمو تکلیف، تِمن دِمو دعوت زِ تِم انن ڈائسس پٮ۪ٹھ تشریف تہٕ کرن ڈاکٹر سید امین تابش صٲبُن یہِ کلام پیش۔ صبح شام۔ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ شاہِ ممتاز جی۔ یِم ٲسۍ ڈاکٹر سید امیٖن تابش صٲبُن کلام پیش کران۔ تابش صٲب ٲسۍ وُنہِ 18 وُہٕرۍ، ییٚمہِ ساتہٕ یِمو گۄڈٕنِچ کِتاب لیٚچھ کٲشرِس منٛز، حسینی سفرُک کاروان، حسینی کاروانُک سفر۔ یہِ ٲس گۄڈٕنِچ کٲشِر کِتاب۔ تہٕ 18 وُہٕرۍ ٲسۍ، تَمہِ ساتہٕ ٲس نہٕ مٲلی حالت ٹھیٖک کینٛہہ، ییٚمہِ ساتہٕ یِم یہِ کِتاب اِجرا کَرٕہَن۔ پَتہٕ ییٚمہِ ساتہٕ یِم 22 وُہٕرۍ وٲتۍ، پَتہٕ کٔر یِمو یہِ کِتاب اِجرا۔ تہٕ اِجرا سَپٕز یہِ کِتاب سرینگرسٕے منٛز، نوا کدل وِمٮ۪نٕز کالجَس منٛز۔ تَمہِ ساتہٕ ٲسۍ بحیثیت چیف منسٹر ڈاکٹر فاروق عبداللہ تہٕ محمد شفیع اوٗڑی صٲب ٲسۍ ایجوکیشن منسٹر، تِموٕے کٔر یہِ کِتاب اِجرا۔ تہٕ ڈاکٹر صٲبُن ییٚمہِ ساتہٕ أسۍ ساینسَس منٛز، میڈیکل ساینسَس منٛز قد وٕچھان چھِ، یہِ چھُ واریاہ تھوٚد۔ تہٕ تَمہِ پَتہٕ اَدبَس منٛز تہِ ییٖژاہ کٲوِش، ییٖژاہ کوٗشِش تہٕ ییٖژاہ کامیٲبی۔ مےٚ چھُ أکِس شٲعرِ سُنٛد اَکھ شعر یِہِنٛدِ خٲطرٕ یاد پٮ۪وان بر وقت بر محل۔ میں اپنے قد سے بھی اونچا دکھائی دیتا ہوں، میں اپنے قد سے بھی اونچا دکھائی دیتا ہوں، بڑا ہے مجھ سے کئی سال تجربہ میرا۔ اللہ تعالیٰ تھٲوِن یِمن صحت۔ تہٕ وۄنۍ کرو ٲخرس پٮ۪ٹھ بیٚیہِ یِہُنٛد اکھ کلام پیش۔ یہِ تہِ کرن وادی ہٕنٛدۍ نامور فنکار کفایت فہیم پیش۔ بٲتھ چھُ ہاے ژےٚ دوٗریویا ابد زانٛہہ، لوسیا أچھ زانٛہہ وٕچھان۔ ہاے ژےٚ دوٗریویا ابد زانٛہہ، لوسیا أچھ زانٛہہ وٕچھان۔ زانٛہہ ژےٚ رٔچھتھا نالہٕ مَتہِ یِم ژھایہِ تۄہہِ نِش میٛانہِ وٲتۍ۔ کفایت فہیم صٲب۔ یا ژٕ ہُم، یا ژٕ ہُم أچھ گاش ییٚمہِ رٲژ۔ یا ژٕ ہُم أچھ گاش ییٚمہِ رٲژ۔ یا بٔرِم خوابہٕ ہلم۔ یا ژٕ ہُم، یا ژٕ ہُم أچھ گاش ییٚمہِ رٲژ، یا بٔرِم خوابہٕ ہلم۔ ہاے ژےٚ ما، ہاے ژےٚ ما زانٛہہ اوٚش ووٚتھُے ددراے، دۄہ دِش میٲنۍ پٲٹھۍ۔ ہاے ژےٚ دوٗریویا ابد زانٛہہ اوسُیا أچھ زانٛہہ وُچھان۔ ہاے ژےٚ دوٗریویا ابد زانٛہہ اوسُیا أچھ زانٛہہ وُچھان۔ زانٛہہ ژےٚ رٔچھتھا نالہٕ مٔتۍ، زانٛہہ ژےٚ رٔچھتھا نالہٕ مٔتۍ، یِم ژھایہِ دۄہ دِش میٲنہِ پٲٹھۍ۔ ہاے ژےٚ دوٗریویا ابد زانٛہہ اوسُیا أچھ زانٛہہ وُچھان۔ ہاے ژےٚ دوٗریویا ابد زانٛہہ اوسُیا أچھ زانٛہہ وُچھان۔ زانٛہہ ژےٚ رٔچھتھا نالہٕ مٔتۍ، زانٛہہ ژےٚ رٔچھتھا نالہٕ مٔتۍ، یِم ژھایہِ دۄہ دِش میٲنہِ پٲٹھۍ۔ ہاے ژےٚ دوٗریویا ابد زانٛہہ اوسُیا زانٛہہ أچھ وُچھان۔ یا ووٚن کینٛہہ تتھ لُکو وُزنوو ییٚتہِ محشر دۄہے۔ یا ووٚن کینٛہہ تتھ لُکو وُزنوو ییٚتہِ محشر دۄہے۔ ییٚلہِ نہٕ ووٚن کینٛہہ استفا ددرایہِ دۄہ دِش میٲنہِ پٲٹھۍ۔ ییٚلہِ نہٕ ووٚن کینٛہہ استفا ددرایہِ دۄہ دِش میٲنہِ پٲٹھۍ۔ ہاے ژےٚ دوٗریویا ابد زانٛہہ اوسُیا أچھ زانٛہہ وُچھان۔ زانٛہہ ژےٚ رٔچھتھا نالہٕ مٔتۍ، زانٛہہ ژےٚ رٔچھتھا نالہٕ مٔتۍ، یِم ژھایہِ دۄہ دِش میٲنہِ پٲٹھۍ۔ ہاے ژےٚ دوٗریویا ابد زانٛہہ اوسُیا أچھ زانٛہہ وُچھان۔ ہاے ژےٚ دوٗریویا ابد زانٛہہ اوسُیا أچھ زانٛہہ وُچھان۔ ہاے کباہ گوٹٮ۪ن کھسُن پیوٚو تورٕ ییٚلہِ پزرس ہلم۔ ہاے کباہ گوٹٮ۪ن کھسُن پیوٚو تورٕ ییٚلہِ پزرس ہلم۔ ہاے کباہ گوٹٮ۪ن توٚپُتھ زہر بامے وایہِ دۄہدِش میٲنۍ پٲٹھۍ۔ ہے ژےٚ ما ژوٚپُتھ زہر بے وایہِ دۄہدِش میٲنۍ پٲٹھۍ۔ زانٛہہ ژےٚ رٔچھتھا، زانٛہہ ژےٚ رٔچھتھا نالہٕ مَتہِ یِم ژھایہِ دۄہدِش میٲنۍ پٲٹھۍ۔ ہے ژےٚ گوٗریویا ابد زانٛہہ دوسیا أچھ زانٛہہ وٕچھان۔ ہے ژےٚ گوٗریویا ابد زانٛہہ دوسیا أچھ زانٛہہ وٕچھان۔ یا ژوٚہُم أچھ گاش ییٚمہِ راتہٕ یا بٔرِم ہاوٕ ہلم۔ یا ژوٚہُم، یا ژوٚہُم۔ یا ژوٚہُم أچھ گاش ییٚمہِ راتہٕ، یا بٔرِم ہاوٕ ہلم۔ یا ژوٚہُم أچھ گاش ییٚمہِ راتہٕ، یا بٔرِم ہاوٕ ہلم۔ ہے ژےٚ ما زانٛہہ اوٚش ووٚتھُے، ہے ژےٚ ما زانٛہہ اوٚش ووٚتھُے دۄدرایہِ دۄہدِش میٲنۍ پٲٹھۍ۔ ہے ژےٚ ما زانٛہہ اوٚش ووٚتھُے دۄدرایہِ دۄہدِش میٲنۍ پٲٹھۍ۔ زانٛہہ ژےٚ رٔچھتھا نالہٕ مَتہِ، زانٛہہ ژےٚ رٔچھتھا نالہٕ مَتہِ یِم ژھایہِ دۄہدِش میٲنۍ پٲٹھۍ۔ ہے ژےٚ دوٗرویا ابد زانٛہہ، ہے ژےٚ دوٗرویا ابد زانٛہہ، ہے ژےٚ دوٗرویا ابد زانٛہہ لوسیا أچھ زانٛہہ وٕچھان، لوسیا زانٛہہ أچھ وٕچھان، لوسیا أچھ زانٛہہ وٕچھان۔ بہٕ کرٕ گُزٲرِش وادی ہٕنٛدِس نامور قلمکار، ڈیپٹی گیان پیٖٹھ ایوارڈی رحمان راہی صٲبس زِ تِم کرن أزچہِ مجلسہِ صدارت قبوٗل۔ رحمان راہی صٲب۔ سٮ۪ٹھاہ معتبر تہٕ قداور شخصیت محترم خورشید احمد گنایی صٲب، Advisor to Honourable Governor J&K State، یِم چھِ آز اَسہِ خاص پٔژھۍ مہمانِ خصوٗصی، یِم اَنن پریزیڈیمس منٛز تشریف۔ محترم خورشید احمد گنایی صٲب۔ أزِکۍ روحی رواں ییٚمہِ مجلس ہٕنٛدۍ ڈاکٹر سید امین تابش صٲب تہِ اَنن تشریف، تہٕ میزبٲنی ہٕنٛدۍ فرٲیض چھِ کلچرل اکیڈمی ہٕنٛدۍ سیکرٹری ڈاکٹر عزیز حاجنی صٲب انجام دِوان، یِم تہِ اَنن پریزیڈیمس منٛز تشریف۔ تہٕ حاجنی صٲبس کرٕ بہٕ گُزٲرِش، یِم یِن یوٚتنس تہٕ کرن پژھٮ۪ن باضٲبطہٕ استقبال۔ ڈاکٹر عزیز حاجنی صٲب۔ ساروی گۄڈٕ أزچہِ ییٚمہِ تقریٖبہِ ہٕنٛدۍ، یَتھ أسۍ کٲشِرۍ پٲٹھۍ چھِ وَنان مہرازٕ مَدُن، ڈاکٹر سید امین تابش صٲب، مہمانِ خصوٗصی جناب خورشید احمد گنایی صٲب، وردی Advisor to Honourable Governor Jammu and Kashmir، سانہِ ریاستٕکۍ بہلہِ پایہِ ادیٖب، شٲعر، قلمکار پروفیسر رحمان راہی صٲب، سامعیٖنن منٛز چھِ سٮ۪ٹھٕے بجہِ شخصیات تشریف۔ بجہِ شخصیات کہِ میانہِ خٲطرٕ چھُ سٮ۪ٹھاہ مُشکِل کہِ بہٕ ہٮ۪مہٕ سارنٕے ہٕنٛدۍ ناو، تِکیٛازِ سٲری چھِ ناو ہیٚنۍ لایق۔ اکثر چھُ یِوان وننہٕ کہِ کٔشیٖر چھِ جنت، تَتھ چھُنہٕ کانٛہہ شک کہِ فطری حُسنہٕ کِنۍ چھِ یہِ اکھ سٮ۪ٹھٕے شاندار سرزمیٖن، مگر یَتھ سرزمیٖن چھِ کینٛہہ تِتھۍ پہلو یِمن کُن سٮ۪ٹھاہ کم توجہ گژھان۔ مثلاً اگر أسۍ کٔشیٖرِ ہٕنٛدِس روحٲنی پس منظرس کُن نظر دِمو، اَتھ چھِنہٕ ہنٛگہٕ منٛگَے ریٚشہٕ وٲر تہٕ پِرٕ وٲر وَنان۔ It has a reason, it has a background, it has a logic behind it. یِتھَے پٲٹھۍ اگر أسۍ کٔشیٖرِ ہٕنٛدِس علمی، ادبی تہٕ فلسفیانہٕ پس منظرس کُن گژھو، کٔشیٖرِ ٲسۍ أکِس وقتس منٛز شاردا پیٖٹھ وَنان، سیٖٹ آف لرنِنگ۔ تہٕ ہندوستانس منٛز ٲسۍ حال حال تامَتھ ییٚلہِ بچس سکوٗل ٲسۍ سوزان، تس ٲسۍ ستھ قدم گۄڈٕ کٔشیٖرِ کُن گُلۍ گٔنٛڈِتھ پکناوان۔ تہِ اوس احترام ییٚمہِ سرزمیٖن ہٕنٛدِ علمی، ادبی تہٕ فلسفیانہٕ پس منظر۔ ییٚمہِ سرزمیٖن کوٚر 9مہِ صدی، 10مہِ صدی، 11مہِ صدی دوران تِتھۍ بہلہِ پایہِ تھٔنۍ پٲدٕ، یِمن منٛز ابھینو گُپت، آنند وردھن، ممٹ، رتناکر، کلہن۔ پتہٕ وٕچھِو تُہۍ بنا برونٛٹھ پہن پٔکِتھ، صرفی، غنی، لل دٮ۪د، شیخ العالم۔ اَسہِ منٛز آسہِ واریاہ کم لُکن یہِ پتہ، انگریزی زبٲنۍ ہُنٛد گۄڈٕنیُک شٲعر چاسر تہٕ لل دٮ۪د ٲسۍ کنٹمپرری۔ تہٕ یِم ادبی نقاد چھِ عالمی سطحٕکۍ ادبی نقاد۔ تِمو چھُ چاسر انگریزی پٲٹھۍ پوٚرمُت، مگر لل دٮ۪دِ ہٕنٛدِ کلامُک انگریزی ٹرانسلیشن واریاہ لاس چھُ گژھان ٹرانسلیشنس منٛز۔ سُہ پٔرِتھ چھِ تِم وَنان کہِ لل دٮ۪د چھِ چاسرس کھۄتہٕ واریاہ بٔڑ شٲعر۔ اَتی گژھِ اندازٕ سپدُن کہِ علمی تہٕ ادبی طور کۭتیاہ گٔٹۍ چھِ أسۍ۔ مگر کٔشیٖرِ اوس بیٛاکھ اکھ وقتہٕ تقدیٖرس اندر، ییٚتہِ ٲسۍ نار، مار، قحط، الایہِ، بلایہِ، طوٗفان۔ یہِ روٗز مُختٔلِف، یِتھ پٲٹھۍ کانٛہہ خوٗبصوٗرت جاے یا خوٗبصوٗرت شخص یا خوٗبصوٗرت شُر، ییٚمِس مُتعلق أسۍ وَنان، أمِس چھِ نظر لگان۔ کٔشیٖرِ زَن ٲس یہِ نظر گۄڈٕ پٮ۪ٹھَے لگان روٗزمٕژ۔ اَتھ آسہٕ آفاتِ سماوی تہِ عاشق گژھان، تہٕ تَتھ سۭتۍ سۭتۍ روٗدۍ نہٕ ییٚتِکۍ حالات تہِ زانٛہہ وارٕ وَتہِ، ییٚمہِ کِنۍ واریاہ چیٖز، واریاہ سٲنۍ بٔڑۍ بٔڑۍ قلم کار، فنکار، دٲنِشوَر تہٕ سون واریاہ سرمایہِ تلف گوٚو۔ تَوَے أکۍ شٲعرَن چھُ ووٚنمُت بَڑٕ زبردست شعر، چھُ اَکہِ غٲلبہٕ سٕنٛدِ اَکہِ شعرُک ویسے ترجمہٕ، مگر کٲشِر پٲٹھۍ چھِ اَتھ زیادٕ اپیٖل۔ خال خال ییٚلہِ نٔنۍ چھِ نیران پھٔلۍ گُلِستان دِلبرو، نتہٕ چھِ کم جانان میٚژِ منٛز سوٗر سپدان دِلبرو۔ خال خالٕے چھُ کانٛہہ کانٛہہ نوٚن نیران۔ تہٕ اَمہِ حوالہٕ چھُس بہٕ وَنان کہِ مےٚ چھِ یہِ تابش صٲب تہِ درٛاو آز بیٛاکھ تارُک نوٚن۔ حالانکہِ تابش صٲب چھُ بظٲہِر طبیٖب، ڈاکٹر، ساینس دان۔ ساینس تہٕ ڈاکٹری، یِم چھِ وَنان لیبارٹری منٛز تولوون تہٕ مینوون کانٛہہ چیٖز، پَتہٕ لاگوس عقلہِ ہُنٛد پیمان، عقلہِ ہٕنٛدٮ۪ن میٖژَن پٮ۪ٹھ۔ ییٚلہِ یہِ کھسہِ، تیٚلہِ چھُ یہِ پوٚکھ۔ شٲعری چھِ وِجدان، شٲعری چھِ عشق، شٲعری چھِ عرفان۔ یہِ چھُ استدلالُک تہٕ عقلہِ ہُنٛد ضد۔ اَتہِ چھُ شٲعر بعضے تِم کَتھٕ وَنان، یِم نہٕ عقلہِ ہٕنٛدِ ترٛکرِ توٗلِتھ ہٮ۪کوکھ کِہیٖنۍ۔ مگر تابش صٲبن کِتھ پٲٹھۍ کوٚر یِمن دۄشوٕنی چیٖزن درمیان اکھ بیلنس پٲدٕ، اکھ امتزاج پٲدٕ؟ میانہِ خیال چھُ یِم پٲدٲیشی شٲعر، نتہٕ چھُ ساینس دان سٕنٛدِ خٲطرٕ مُشکِلٕے آسان یہِ کار کرُن۔ یِمن چھُ اللہ تعالیٰ ہن اصلی ٲسمٕژ یِہے صلٲحیت دِژمٕژ۔ اتفاقن بنے یِم بیٛاکھ ڈاکٹر، نتہٕ اگر یِم اکیڈمکس فیٖلڈس سۭتۍ آسان وابستہٕ، مےٚ باسان یِم ما آسان آز سانٮ۪ن بَڑِ پایہِ شٲعرن لرِ لوٚر بِہِتھ آسان۔ یُس یِمن یہِ ریلیز یِمن چھُ کَرُن اَتھ البم، اَتھ چھُ ناو دود تہٕ دگ۔ مےٚ پیوٚو أکِس رفیع آباد کِس أکِس شٲعرٕ سُنٛد اَکھ مِصرا چھُ یہِ، یہِ چھُ طبیٖب تہٕ یہِ دود دگ وٕچھِتھ پیوٚو مےٚ یاد، تٔمۍ چھُ ووٚنمُت، یہِ چھُ اَن پَڑھ شٲعر۔ طبیٖبو وارٕ وٕچھتَم، طبیٖبو وارٕ وٕچھتَم، مےٚ دود نَے دگ کَمِچ چھَم۔ طبیٖبو وارٕ وٕچھتَم، مےٚ دود نَے دگ کَمِچ چھَم۔ اَتھ چھِ واریاہ کنوٹیشنز، اگر أسۍ یہِ تابش صٲبنِس پس منظرس منٛز وٕچھون، أمِس اَن پَڑھ شٲعرٕ سُنٛد یہِ مِصرٕ، it has many connotations۔ بہرحال، بہٕ چھُس طبیٖب صٲبَس مُبارک کران۔ اَسہِ دیُت یِمو آز یہِ موقعہٕ کہِ أسۍ کَرو یہِ ریلیز۔ حالانکہِ أسۍ چھِ اکیڈمی منٛز چھِ اَسہِ یہِ، ییٚتہِ اَمہِ قٕسمٕکۍ ایوینٹ چھُ ڈے ٹُو ڈے افیئر۔ اَسہِ چھُ وۄنۍ 2 بجے بٲگۍ حٲجنہِ بیٛاکھ ایوینٹ، ییٚتہِ أسۍ مرحوٗم محمد حسن حسن صٲبَس پٮ۪ٹھ فنکشن چھِ کَرٕنۍ۔ پگاہ چھِ عتیقہ بہن جی، یُس زَن سٮ۪ٹھاہ بٔڑ آرکیالجسٹ ٲس، تِہٕنٛز اَکھ بٔڑ بارٕ تقریٖب سوپرَس منٛز مُنعقد سپدن واجِنۍ۔ زٕ زٕ ترٛےٚ ترٛےٚ تقریٖب چھِ آسان، مگر یِتھۍ لُکھ ییٚلہِ اکیڈمی کُن یِوان چھُ، اَمہِ سۭتۍ چھُ باضٲبطہٕ طور پر اَسہِ یہِ محسوٗس سپدان۔ راتھ کٔر اَسہِ پران کشور صٲبنہِ ترٛےٚ کِتابہٕ ریلیز۔ اَسہِ چھُ عزت ہُران، اَسہِ چھُ وقار بڑان، تہٕ بہٕ کَرٕ یِمَن مُبارک، تِکیٛازِ أکِس ادیٖبہٕ سٕنٛدِ خٲطرٕ، أکِس شٲعرٕ سٕنٛدِ خٲطرٕ، أکِس قلم کار سٕنٛدِ خٲطرٕ چھِ یِم آسان مومنٹ، یِم چھِ آسان مومنٹ آف سیلیبریشن۔ ییٚلہِ کٲنٛسہِ بَچہٕ چھُ زٮ۪وان، سُہ چھُ تٔمۍ سٕنٛدِ زٮ۪نُک جشن مَناوان۔ یِتھَے پٲٹھۍ ییٚلہِ کانٛہہ ادیٖب پَنٕنۍ کِتاب ریلیز چھُ کَران، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ یہِ لۄکُٹ جشن آسان کینٛہہ۔ تِکیٛازِ عموٗماً چھِ بَچہِ، چھُ مےٚ واریاہ پھِرِ ووٚنمُت، بَچہِ چھِ عموٗماً اَتھ وراثتَس پَتہٕ حِصہٕ کَران۔ مگر کِتاب یا فن پارٕ چھُنہٕ حِصہٕ وِصہٕ منٛگان کینٛہہ۔ یہِ چھُ بِلا لالٕچ اِنسانَس شہرت، عزت تہٕ عظمت دِوان۔ شیکسپیئرس، تۄہہِ منٛز آسہِ نہٕ کٲنٛسہِ شاید یہِ پتہ کہِ شیکسپیئرس کٔژ شُرۍ ٲسۍ۔ شاید آسہِ نہٕ اَسہِ منٛز واریاہَن لُکَن یہِ پَتہ، اکثر لُکَن یہِ پَتہ کہِ غٲلبَس کٔژ شُرۍ ٲسۍ، مگر دیوانِ غٲلب چھِ لُکھ شان ہٮ۪وان۔ اوتھیلو، کِنٛگ لِیر، میکبتھ، یِم چھِ دُنیاہکِس پرٛٮ۪تھ، یہِ ہسا یہِ، حِصَس منٛز شیکسپیئر سٕنٛدِ حوالہٕ۔ اس لیے چھِ اکھ کِتاب یا اکھ البم أکِس شٲعرٕ سٕنٛدِ، أکِس قلم کار سٕنٛدِ، أکِس فنکار سٕنٛدِ خٲطرٕ اَمِچ یُس یہِ ریلیز فنکشن چھِ آسان، یہِ چھِ مومنٹ آف سیلیبریشن آسان۔ بہٕ چھُس تابش صٲبَس وَژھِ وٲنٛجہِ ریاستی کلچرل اکیڈمی ہٕنٛدِ طرفہٕ تہٕ ییٚتہِ کٮ۪ن ادب نوازن، ادیٖبن، دٲنِشورن، ییٚتہِ چھِ صحافین ہٕنٛز اکھ بٔڑ بارٕ تعداد، تِہنٛدِ طرفہٕ یِمن وَژھِ وٲنٛجہِ مُبارک باد کران تہٕ وۄمید چھُس تھاوان کہِ وۄنۍ گٔے یِم ضٲبطہٕ بنٛد، حالانکہِ یِم چھِ وُنہِ تہِ، یِمن چھُ بہرحال تیٚلہِ طبابت کرٕنۍ، مگر ضٲبطہٕ بنٛد ذِمہٕ دٲریو نِش گٔے یِم رژھِ ہنا چھِ یِم آزاد تہٕ یِم کرن زیادٕ وۄنۍ کنسنٹریٹ لیکھنس پٮ۪ٹھ، پرنس پٮ۪ٹھ تہٕ یُس یہِ تخلیٖقی صلٲحیت یِمن اللہ تعالیٰ ہن عطا چھِ کٔرمٕژ، تِکیازِ این سعادت بہ زورِ بازو نیست، تا نہ بخشند خداے بخشنده۔ یہِ چھَنہٕ پرٛٮ۪تھ کٲنٛسہِ یہِ صلٲحیت آسان کینٛہہ، یِمن چھِ اللہ تعالیٰ ہن یہِ صلٲحیت عطا کٔرمٕژ، یِم کرن اَتھ پٮ۪ٹھ زیادٕ کنسنٹریٹ۔ تہٕ بہٕ چھُس شُکریہ کران، بیٚیہِ اَکہِ لَٹہِ استقبال کران جناب خورشید صٲب، یِمن تہِ چھُ بَڑٕ سٮ۪ٹھاہ عدیٖم الفرصت، بلکہِ چھُس بہٕ وۄنۍ منٛدچھان تہِ، بہٕ رَژھا کھوژان تہِ، ییٚلہِ بہٕ یِمن وَنان چھُس، یَپٲرۍ چھُ اَسہِ یِمن کلچر تہِ تہٕ ایجوکیشن تہِ۔ یِمن چھِ تیٖژ اہم ذِمہٕ، ییٚمہِ ساتہٕ بہٕ سونٛچان چھُس، یِم ہٮ۪کن سٲنِس یَتھ تہذیٖبی موڈس پٮ۪ٹھ واقعی اکھ انقلاب أنِتھ۔ تہٕ اوترٕ سپٕد أکِس نجی گفتگوس دوران، یِمن سۭتۍ کتھ کرنس دوران، I could understand how serious he is about our ethos, about our culture, about our languages, whether it's Urdu language or Kashmiri language. I was really encouraged. تہٕ بہٕ چھُس یژھان کہِ یِمن سۭتۍ بیٚہمو أسۍ، بہٕ کرٕ ییٚتہِ کٮ۪ن فنکارن تہِ گُزٲرِش، ییٚتہِ کٮ۪ن آرٹسٹن تہِ، یِمن کرو گُزٲرِش، یِمن ہٮ۪مو أسۍ اوٚڑ گٲنٛٹہٕ کھنٛڈ، کیازِ اَسہِ چھِ کینٛہہ تِتھۍ مسٲیِل بُتھِ، یِمن یِم آسٲنی سان حل ہٮ۪کن کٔرِتھ۔ انشاءاللہ أسۍ کرو کوٗشِش تِمن مسٲیلن ہُنٛد حل کڑنٕچ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے دوستن ہُنٛد، سارنٕے پَژھٮ۪ن ہُنٛد، سارنٕے ادب نوازن ہُنٛد استقبال تہٕ وۄمید چھِ کہِ تابش صٲب تھاوَن آیندٕ تہِ یہِ سفر جٲری تہٕ اَسہِ کرن کٲشرِ زبٲنۍ تہِ، کٲشرِس ادبس تہِ پننیو کارنامو سۭتۍ مالا مال۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ڈاکٹر عزیز حاجنی صٲب تُہُنٛد۔ ییٚمہِ برٛونٛہہ زِ أسۍ کَرو یہِ آڈیو سی ڈی ریلیز، اَسہِ چھُ اَکھ مقالہٕ لیکھنومُت تابش صٲبنہِ زِندگی مُتعلِق، تہٕ یہِ کٲم چھِ پُشرٲومٕژ اَسہِ أکِس خاص قلم کارَس، یِم زَن کشمیر مرکزِ ادب و ثقافتٕکۍ جنرل سیکرٹری چھِ، یِمو پانہٕ 45، 46 کِتابہٕ ایڈِٹ کَرِمَژ چھِ، یعنی تہذیٖب و ترتیٖب دیُتمُت چھُ، پانہٕ تہِ پانٛژھ شےٚ کِتابہٕ لیچھمَژ چھےٚ، یَتھ منٛز اَکھ چھِ بہٕ کُس رِشتہٕ، یہِ کیٛاہ ناو۔ یِم چھِ معروٗف قلم کار عنایت گُل صٲب۔ بہٕ دِمہٕ عنایت گُل صٲبَس دعوت زِ تِم اَنَن تشریٖف تہٕ ڈاکٹر تابش صٲبَس مُتعلِق یُس یِمو مقالہٕ لیوٗکھمُت چھُ، سُہ کَرَن تۄہہِ برٛونٛہہ کَنہِ پیش۔ عنایت گُل صٲب۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ باضٲبطہٕ یہِ آڈیو سی ڈی تۄہہِ برٛونٛہہ کَنہِ ریلیز۔ حضرت شیخ العالم رحمۃ اللہ علیہ، مگر تِہُنٛد اکھ بڑٕ شلوک اکھ چھُ تِہُنٛد، کرال کنڈِ گرٛاکہٕ گرن تیلے، کری دٔرۍ وانہٕ نیرس نہٕ زل۔ چرخ چھُ پھیران اکی زیرے، سیٚکہِ تہٕ میٚژِ چھُس وۄندٕ بل۔ کرالس کوندلہِ شۄبٕز نیرے، گرٛاکھ ادٕ واتن کوندٕ بل۔ یہِ چھےٚ پٔز حقیٖقت، ییٚلہِ أکِس کرالہٕ بٲیِس کوندلہِ شۄبٕز نیرِ، ییٚلہِ تٔمِس اصل بانہٕ ترن ٹھُرٕنۍ، تٔمِس واتن خریٖدار کوندِ بلٕے۔ یعنی کہِ سُہ پھیرِ نہٕ گرٕ پتہٕ گرٕ پنٕنۍ بانہٕ ڈاکٕر ہٮ۪تھ کینٛہہ۔ کٲشرِ زبٲنۍ ہٕنٛدِس کنواسس پٮ۪ٹھ لیکھنہٕ آمٕتۍ اچھر تہٕ امہِ زبٲنۍ ہُنٛد باڑو تہٕ وُسجار چھُ اَسہِ للہٕ دٮ۪دِ ہٕنٛدیو واکھو تہٕ نُندرِ سٕنٛدیو شُکیو نِش عٲیِد سپدان۔ اما پوٚز امہِ زبٲنۍ لوٚب بسیار پھجر تہٕ ژھٮ۪زنیار تمہِ وِزِ، ییٚلہِ سانیو صوٗفی علماتو پنٕنۍ رٕتۍ تجربہٕ تہٕ پنٕنۍ خاص لَے اَسہِ تام واتنٲو یا اَسہِ آیتن تھٲو۔ تہٕ اَمہِ پتہٕ ییٚلہِ پیٖرزادہ غلام احمد مہجوٗر تہٕ عبدالاحد آزاد ہی کارِ وۄگٕنۍ کٲشرِس ادبس تہٕ زبٲنۍ اکھ رُسُل تہٕ نویٖنہٕ جامہٕ پٲرٲوِتھ اتھ سٮ۪ٹھاہ عزت چھِ بخشان تہٕ یہِ زبان باقٕے دُنیاہس تام واتناونس تہٕ باقٕے دُنیاہُک ادب اسہِ تام واتناونس منٛز چھِ سٲنۍ سٮ۪ٹھاہٕے کارِ وۄگٕنۍ تہٕ تھٔدۍ علمات پروفیسر راہی صٲب، کٲمِل صٲب، فراق صٲب تہٕ باقٕے واریاہ گُنوار۔ تہٕ أتھۍ ویوہارس منٛز تہٕ أتھۍ ویوہارس سۭتۍ سپٕدۍ وابستہٕ ڈاکٹر سید امیٖن تابش۔ اکھ نٔو آواز گٔیہِ کنن۔ تابش صٲب چھُ پزی زبٲنۍ ہٕنٛدیو خاص ژُکہِ ڈلو منٛز اکھ ناو۔ ییٚتہِ یِہُنٛد تخیل سٮ۪ٹھاہ مۄدُر تہٕ مٔژھِتھ چھُ۔ یِم تہِ شعر یِمو پننہِ حساس خیالہٕ تُلمٕتۍ چھِ، پدر گوٚو یہِ زِ یِم چھِ باکمال تہِ تہٕ بے مثال تہِ۔ یِہنٛدِس نثری تہٕ ادبی سرمایس یۄسہٕ حیثیت حٲصِل چھےٚ، تتھ پٮ۪ٹھ چھُ اسہِ سارنٕے بجایہِ خۄد فخر۔ ییٚتہِ أسۍ یِہنٛدِس کلامس منٛز زندگی ہٕنٛدۍ تِم نۄقطہٕ نظرِ چھِ گژھان، ییٚتہِ یِہنٛز نظم تہٕ نثر پٔرِتھ یِہُنٛد یہِ علمی بصیرتُک نیب چھُ پاے دِوان۔ تہٕ کٔشیٖرِ منٛز ییٚلہِ اکھ بٔڑ اکھ آرگنایزیشن تھنہٕ پیٚیہِ، یتھ ناو اوس کشمیر کلچرل آرگنایزیشن۔ چونکہ اتھ آرگنایزیشن ٲسۍ تمہِ وِزِ وابستہٕ پروفیسر محی الدین حاجنی صٲب، جناب غلام نبی گوہر صٲب، پروفیسر رشید نازکی تہٕ پروفیسر مرغوب بانہلی تہٕ پروفیسر زمان صٲبس ہی ادیب وابستہٕ۔ اما پوٚز اکھ خۄشوُن، خۄش گۄفتار جوانہ تہِ گوٚو اتھ آرگنایزیشن سۭتۍ رٔلِتھ۔ تہٕ کمٕے وقت گٔژھِتھ بنے اتھ بجہِ آرگنایزیشن یِم جنرل سیکرٹری۔ تہٕ یہِ ناو ہیوٚتُن گۄلابٕکۍ پٲٹھۍ پھۄلُن۔ کالہٕ پگاہ سیمینارن، مُشٲعرن، کانفرنسن تہٕ بحث مُباحثن منٛز شٲمِل سپدِتھ بنیوو تابش اکھ تابوُن ادیب۔ تابش صٲب بنے اتھ آرگنایزیشنہِ جنرل سیکرٹری تہٕ امی تنظیٖمہِ ہُنٛد ہفتہٕ وار نیرن وول اخبار، یتھ ناو اوس کوشُر اخبار، تہٕ یِم بنے اتھ چیف ایڈیٹر۔ چونکہ یہِ چھُ سُہ دور ییٚلہِ صرف لِتھو پریس، یعنی کہِ پرنٹنگ ٲس آسان صرف لِتھو، اتھ ٲس سٮ۪ٹھاہ محنت پٮ۪وان کرٕنۍ، مگر یہِ کٲشِر زبٲنۍ ہُنٛد جوان سال ژُکہِ ڈل اوس رٲژ پہرن منٛز اتھ ایڈیٹوریل تہِ لیکھان تہٕ باقٕے خبرٕ تہِ اورٕ یورٕ ژھٲنڈِتھ انان۔ اخبار اوس پرٛٮ۪تھ جایہِ واتان، پران تہِ ٲسۍ لُکھ تمہِ وِزِ سٲری۔ اخبارس منٛز اکہِ طرفہٕ سیٲسی تبصرٕ یا ییٚتِکۍ مسٲیِل تہٕ ادبٕکہِ حوالہٕ تہِ اوس اکھ صفہٕ آسان۔ تمہِ وِزِ لوٚگ اخبارن تیوٗتاہ ویوہار، تٔمۍ کوٚر تیوٗتاہ کار زِ یہِ اخبار اوس شہر گام واتان۔ وُنہِ تہِ چھِ امہِ اخبارٕکۍ کینٛہہ نُسخہٕ واریاہن گرن منٛز موٗجوٗد۔ بقولِ غلام نبی گوہر صٲب، تمہِ وِزِ درٛایہِ اتھ 10,000 کاپی، ییٚلہِ 10 ستمبر شیرِ کشمیر شیخ عبداللہ جامِ عالم رۄخصت چھِ کران۔ تہٕ تتھ منٛز چھپیو تِہُنٛد فوٹوگراف تہٕ بیٚیہِ یہِ، یُس تٔمۍ لیوٗکھمُت چھُ گوہر صٲبن، پھُٹ کمر ژوٚل پُشپنا، روو قلعہٕ دٲری ہُنٛد فصیٖل، 10 ستمبر وٲژ اند، کلہنن لیچھمٕژ دلیٖل، للہٕ دٮ۪دِ ہٕنٛدِ شیرِ عرفانُک اثر، شیرِ کشمیٖرٕے گوٚو بٔنِتھ لوٗکن جلیٖل۔ تہٕ اتھ منٛز ییٚلہِ أسۍ وٕچھان چھِ زِ کٲشِر زبٲنۍ ہٕنٛدِ حوالہٕ یوٚدوَے آز زٕ ترٛےٚ اخبار شایع چھِ سپدان، واریاہن ادبی ادارن ہٕنٛدۍ رسالہٕ چھِ نیران، کلچرل اکیڈمی ہُنٛد مٲرۍ مُنٛد شیرازٕ چھُ اَسہِ نِش واتان، کشمیر یونیورسٹی ہُنٛد ساروی کھۄتہٕ بوٚڑ میگزیٖن انہار چھُ اَسہِ نِش۔ یہِ زبان پھٲلراونس منٛز چھُ پزی پٲٹھۍ امیٖن تابش صٲبُن تہِ اکھ سٮ۪ٹھٕے اہم رول۔ چونکہ بذاتِ خود چھُ امیٖن تابش صٲب اکھ ساینس دان، ساینسی علومن ہُنٛد مٲہِر، تہٕ کٔشیٖرِ منٛز چھِ معروٗف معالج تہِ ماننہٕ یِوان۔ ییٚتہِ یِم اِنسان سٕنٛدِس نبضس تھپھ کٔرِتھ تٕہٕنٛدِس دٲدِس دوا چھِ لیکھان تہٕ برٛنٛزِس منٛز أکِس وۄپر اِنسان سٕنٛز سٲرٕے کیفیت تہٕ تٕہٕنٛدۍ پوٗشیٖدٕ راز حٲصِل چھِ کران، تِتھَے کٔنۍ چھِ یِم کٲشِرِ زبٲنۍ ہٕنٛدِس دٲدِس تہِ مہلم کران۔ تابش صٲب چھُ سانہِ ادبی تٲریٖخُک اکھ حصہٕ۔ ییٚتہِ یہِ پنُن بسیار وقت کٲشُر اخبار کڑنس سۭتۍ گُزاران اوس، ییٚمہِ وِزِ کٲشِرِ منٛز صرف ترٛےٚ اخبار، آفتاب، سرینگر ٹایمز تہٕ بیٚیہِ اوس اتھ لرِ لوٚر یہِ کٲشُر اخبار۔ سٲری لُکھ ٲسۍ پَران۔ یہِ چھِ حقیٖقت زِ تابش صٲبُن مۄلنٲو یہِ زبان۔ تابش صٲبٕنۍ اکھ کِتاب چھےٚ حسینی کاروانُک سفر۔ تہٕ شاہد بڈگٲمی صٲب چھِ کٲشرِ مرثی ہُنٛد تواریٖخ، یتھ منٛز چھُ شاہد صٲب یِمن مُتعلق ییٚمہِ آیہِ لیکھان، سید امین تابش زاو 1957 عیسویس منٛز۔ ڈاکٹر تابش صٲب چھُ نَوِ پُیہِ ہُنٛد اکھ سرکردٕ نثر نگار تہٕ شٲعر۔ واقعہ کربلاہس پٮ۪ٹھ چھَن نظمس تہٕ نثرس منٛز واریاہ کینٛہہ لیوٗکھمُت، یتھ منٛز أمۍ سٕنٛز اہم کِتاب حسینی کاروانُک سفر منظرِ عامس پٮ۪ٹھ آمُت چھُ تہٕ تتھ چھِ سٮ۪ٹھٕے پذیرٲیی تہِ سپدان۔ چھےٚ بخشان زندگی قومس شہادت، لبان انسٲنیت پوچھر تہٕ عظمت۔ حسینی انقلابٕچ اکھ علامت، حسینی عالمس امنٕچ ضمانت۔ یِتھے کٔنۍ چھُ غلام نبی گوہر صٲب ڈاکٹر امین تابش صٲبس ییٚمہِ آیہِ رنٛزناوان۔ ییٚلہِ اَسہِ کشمیر کلچرل آرگنایزیشن بنٲو، یتھ سۭتۍ پروفیسر مرغوب، پروفیسر پی این پُشپ، ڈاکٹر امر مالموہی، موتی لال ساقی، علی محمد شہباز، پروفیسر محمد زمان آزردہ بیترِ وابستہٕ ٲسۍ، اما پوٚز 16-17 وُہُر کٹیرا وٲنٛگۍ مَس کٔرِتھ تہِ آو تہٕ بیوٗٹھ اَسہِ منٛزباگ۔ أمۍ سٕنٛدۍ عرض تہٕ شوق وٕچھِتھ گٔے أسۍ سٲری خۄش۔ أمۍ بوز مےٚ پننہِ کینٛہہ غزلہٕ تہِ۔ اما پوٚز کمٕے کال گٔژھِتھ کوٚر مےٚ أمِس کٲشُر اخبارٕے حوالہٕ تہٕ بنیوو یہِ اتھ ایڈیٹر۔ تہٕ پروفیسر راہی صٲب چھِ سانہِ ماجہِ زیٚوِ ہٕنٛدۍ، مٲنۍتو، ہر وقتُک بال۔ اتھ کُس کرِ انکار زِ أمۍ پھٲنٛپھلٲو یہِ زبان یِتھے کٔنۍ، یِتھ کٔنۍ اکھ موج دۄدٕ شُرِس بب چھِ ترٛاوان ٲسس منٛز۔ تہٕ رٲہی صٲبن لیٚچھ اکھ غزل، رٲہین لولٕچ شرافت پھٲنٛپھلٲو، غٲلبس نیٖتو غزل نذرانہٕ تۄہہِ۔ تہٕ سون أزیُک یہِ مہرازٕ، یِہُنٛد یہِ میوٗزیکل البم اَسہِ برٛونٛہہ کُن یِیہِ، تہٕ شاید رٲہی صٲبس چھِ یِم تہِ ییٚمہِ آیہِ بخشان عزت۔ پیشکش چھُے تٲبِشُن دِل بیٚیہِ جگر، شمع پرٛزلان کتھ کران پروانہٕ تۄہہِ۔ امین تٲبِش صٲب چھُ سیٚدِ سید زادٕ، اتھ چھُنہٕ کانٛہہ شک۔ اکہِ سید قومہٕ منٛز چھُ پٲدٕ گوٚمُت۔ مگر تٲبِش ناوُن بنوو یہِ قلم کار۔ تہٕ پروفیسر محمد زمان آزردہ صٲبُن یہِ ونُن چھُ بجا زِ یۄس ہاسپٹل مینجمنٹ چھِ، تتھ واتہِ ہا نہٕ تٲبِش صٲبس کانٛہہ۔ مگر ییٚلہِ تٲبِش صٲب MBBS کران ٲسۍ، تمہِ وِزِ اوس ژھٔلۍ تہٕ بٔلۍ النہٕ تہٕ ولنہٕ یِوان۔ یہِ چھُ ماجہِ زیٚوِ ہُنٛد لول تہٕ محبتھٕے۔ اتہِ کیٛاہ کرِ سید آسُن، بلکہِ قلمُک یُس یِمن طاقت چھُ۔ تٲبِش صٲب چھِ غزل تہِ لیکھان تہٕ نعت تہِ۔ خیالہٕ باوتھ چھِس واریاہ زبر۔ کتھ چھُ بٲوِتھ تمہِ آیہِ ہٮ۪کان زِ پرن وول چھُ سونٛچان زِ بہٕ پرٕ ہا بیٚیہِ تہٕ بیٚیہِ اُہُنٛد کلام۔ بوٗزتو یِم زٕ شعر یِہِنٛدۍ۔ آرزوٗ میٛانہِ امارُک میٛانہِ شوقُک جستجوٗ، ذِکر چٲنی، فِکر چٲنی، ناو چھُس چونُے ہٮ۪وان۔ دٔدوَن چھُ سبزٕ زارن، ماتم چھُ آبہٕ شارن، بٔستی یہِ کُس چھُ زالن، اَڈٕ پھٔلۍ گۄلاب کوٚت گٔے؟ ڈاکٹر تٲبِش صٲب چھُ پنُن آرزوٗ، پنُن امار، پنُن شوق الجستجوٗ ہٮ۪تھ تہٕ پرٛٮ۪تھ فِکرِ ہٕنٛدِس محورس پٮ۪ٹھ تعشوق سُنٛدُے ناو ہٮ۪وان۔ تہٕ دوٚیمہِ طرفہٕ چھُ پننہِ ماجہِ کٔشیٖرِ، یَتھ رُم رُم سرسبز تہٕ شاداب چھُ، ییٚتہِ اہربلُک آبہٕ شار گرٛزان چھُ تہٕ شرٛنۍ شرٛنۍ کرٕنۍ ناگہٕ راد وُزان چھِ، سوختہٕ گٔمتٮ۪ن دِلن تراوتھ چھِنۍ بخشان۔ اما پوٚز مےٚ کیٛازِ چھُ از یہِ سورُے دٔدوُن باسان؟ یِم آبہٕ شار کیٛازِ چھِ وَتھ ژَٹان تہٕ یِم بستی ہٕنٛدۍ لُکھ تہٕ یِہٕنٛزٕ پہرِ کم چھِ زالان تہٕ یِم اَڈٕ پھٔلۍ گۄلاب کوٚت ژھٕنان چھِ گژھان؟ اَتھ منٛز چھِ راوان یِم گۄلاب۔ امین تٲبِش صٲب چھِ کٔشیٖرِ سٮ۪ٹھٕے نَکھٕ پٲٹھۍ وٕچھان تہٕ محسوٗس کران اَمِچ دگ تہٕ یِہوٚے باوَتھ کران۔ تٲبِش صٲب چھِ حقیٖقتاً پٹن بارہمولہ اَکہِ اوسوٗدٕ حلقہٕ منٛزٕ زایُن لبان۔ تہٕ أتھۍ گامَس منٛز چھِ سرکٲرۍ سکوٗلسٕے منٛز اولہٕ پٮ۪ٹھ ٲٹھمہِ تام پَران۔ اما پوٚز سرکٲرۍ سکوٗلَس منٛز یہِ تعلیم تعارُف چھُ دُنیہٕچہِ اعلیٰ ڈگری حٲصِل کٔرِتھ ییٚمہِ کٔشیٖرِ ہُنٛد ناو نیشناوان۔ FRCP Edinburgh, FRCP London, FACP America, FAMS National Academy of Medical Sciences, MD All India Institute of Medical Sciences New Delhi, MBBS University of Kashmir, PhD USA, FRIPH England, FMHS London تہٕ بیٚیہِ یِم فیلوشِپہٕ یِمن میجہِ امریکہس منٛز، ریشیاہس منٛز یا امریکن کالج آف فزیشنز۔ تہٕ یِتھَے کٔنۍ Fellow National Academy of Medical Sciences, Fellow New York Academy of Sciences۔ ییٚلہِ أسۍ کَتھ کَرو تٲبِش صٲبنہِ کَتھٕچ، اَتھ لَبو أسۍ زبروَن بالُک ہیوٗ اَنہار، یُس بے شک پٲٹھۍ پانَس کُن وٕچھنہٕ خٲطرٕ سانہِ نظرِ تھوٚپ چھُ تُلان۔ ییٚتہِ أسۍ دُنیاہَس منٛز بَجہِ بَجہِ یونیورسٹی وٕچھو، یا یِم میڈیکل ساینس تہٕ میڈیکل، یا یہِ ہیلتھ مینجمنٹ ییٚتہِ ہیٚچھناوان چھِ، یَتھ منٛز امریکہ، لندن، برطانیہ، ریشیا، آسٹریلیا تہٕ باقٕے جایہِ چھِ۔ اما پوٚز یِمن یونیورسٹین منٛز چھُ سانہِ ماجہِ زیٚوِ ہُنٛد دَگدار تٲبِش صٲب تہِ لیکچر دِوان۔ سعودی عربیہس منٛز پروجیکٹ ڈائریکٹر ہیلتھ روٗزِتھ چھُ لوٗکن خدمت تہِ کران۔ اگر بہٕ یِہنٛزٕ سارے ڈگری گٔنٛزراونہِ بیٚہمہٕ، تتھ لگہِ نٮ۪صٕف کاغذ ریٚوٗ۔ مےٚ چھُ باسان زِ اسہِ چھُ فخر زِ یُتھ ہیوٗ کارِ ووُن چھُ کٲشِر زبٲنۍ ہٕنٛدِس دامنس تھپھ کٔرِتھ اتھ آے کانٛچھان، اتھ خدمت یژھان کرُن تہٕ کران تہِ چھُ۔ وارٕ کارٕ یی یِہُنٛد کلام تہِ بازر، ییٚتہِ ہُنٛد کلام أسۍ شیرازن منٛز یا میگزیٖنن منٛز چھُ شایع سپدان۔ تہٕ امہِ علاوٕ صحت کہِ حوالہٕ یۄس یِہٕنٛدِ مُفیٖد مشورٕ اسہِ سکوٗل شُرٮ۪ن ہٕنٛدٮ۪ن کِتابن منٛز نظرِ چھِ گژھان۔ تہٕ یہِ کِتاب حسینی کاروانُک سفر چھُ کٲشِر ڈپارٹمنٹُک یُس یونیورسٹی منٛز یُس شعبہٕ چھُ، تَمہِ کِس سیلبسس منٛز تہِ چھِ یہِ کِتاب آمٕژ تھاونہٕ۔ اَسہِ پَزِ قدر کَرٕنۍ تٲبِش صٲبَس۔ ٲخٕر ڈاکٹر چھُ ٲستھٕے، یِتھ کٔنۍ علی محمد شہبازن لیوٗکھمُت چھُ، بیکل حکیٖم راوکھ لچھِ بٔدۍ علاج کٔرۍ کٔرۍ، بیٚیہِ کینٛہہ ژٕ سونٛچ بدلٕے تدبیٖر میانہِ باپتھ۔ تہٕ تابش صٲب چھُ لیکھان، نعتہٕ کِنۍ شعر کرٕ بہٕ، گوش تھٲیِو زارٕ پارس یا نبی، کر تہٕ اسہِ گُلزار نارس یا نبی۔ وصف چٲنی نوٗر چونُے چٲنۍ ستھ، تازگی بخشان بہارس یا نبی۔ چانہِ یِنہٕ گوٚو، چانہِ یِنہٕ تقدیٖر بدلیو عالمن، چانہِ روٚس چھنہٕ شوٗب کارس یا نبی۔ شُکریہ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ عنایت گُل صٲب۔ اور اب وہ گھڑی جس کا ہم سب کو انتظار ہے، وۄنۍ یی یہِ آڈیو سی ڈی ریلیز کرنہٕ۔ یُس زن یہِ آڈیو سی ڈی چھُ، اَمِچ موسیٖقی چھِ ترتیٖب دِژمٕژ قیصر نظامی صٲبن۔ تہٕ اَتھ منٛز یِمو باہہِ باہہِ فنکارو پنٕنۍ آواز دِژمٕژ چھِ، تِم چھِ وحید جیلانی صٲب، قیصر نظامی صٲب، منیر احمد میٖر صٲب، شاہی ممتاز جی تہٕ شازیہ بشیر جی۔ بہٕ کرٕ قرۃ العین جی گُزٲرِش زِ تِم اَنن مہمانِ خصوٗصی صاحبِ صدر بیٚیہِ حاجنی صٲبَس، تِمن نِش تِم کرن یہِ آڈیو سی ڈی ریلیز۔ تہٕ گُزٲرِش کرٕ بہٕ اَمہِ منٛزٕ بوزناوو أسۍ اکھ زٕ بٲتھ۔ ییٚتہِ چھُ اکھ اکھ زیُٹھ کڑُن بوٚڑ مُشکِلات۔ ییٚتہِ چھُ اکھ اکھ زیُٹھ کڑُن بوٚڑ مُشکِلات۔ ییٚتہِ چھِ اکثر بے گۄناہ، ییٚتہِ چھِ اکثر بے گۄناہ دارس کھسان۔ ییٚتہِ چھُ اکھ اکھ زیُٹھ کڑُن بوٚڑ مُشکِلات۔ ییٚتہِ چھُ اکھ اکھ زیُٹھ کڑُن گوٚمُت۔ اَمِچ موسیٖقی ترتیٖب دِژمٕژ وحید جیلانی صٲبن، مُنیٖر احمد میٖر صٲبن، قاضی قیصر نظامی، شازیہ بشیٖر تہٕ شاہی ممتاز جی چھِ آواز دِژمٕژ۔ بہٕ کرٕ سید امیٖن تابش صٲبس گُزٲرِش زِ تِم اَنن ڈایسَس پٮ۪ٹھ تشریٖف تہٕ پننٮ۪ن خیالاتن ہُنٛد کرن اظہار۔ ڈاکٹر سید امیٖن تابش صٲب۔ عزت مآب پروفیسر رحمان راہی صاحب، صاحبِ صدر، یِم أزچہِ مجلسہِ ہٕنٛدۍ چھِ۔ جناب خورشید احمد گنایی صٲب، یِم ایڈوائزر چھِ آنریبل گورنر صٲبٕنۍ تہٕ از چھِ ییٚمہِ محفلہِ ہٕنٛدۍ چیف گیسٹ۔ جناب حاجنی صٲب، یِم چھِنہٕ محتاج تعارُف کینٛہہ۔ آڈینسس منٛز چھِ تمام بہلہِ پایہِ ادیٖب، شٲعر، اکیڈمِشنز، ایڈمنسٹریٹرز بِہِتھ۔ میانہِ خٲطرٕ گژھِ پروٹوکال کرُن بڑٕ مُشکل، مگر زٕ ترٛےٚ ناو چھِ ضروٗری۔ اَسہِ برونٛٹھ کنہِ چھِ وائس چانسلر صٲب، پروفیسر مشتاق احمد صدیقی، یِم چھِ Islamic University of Science and Technology ہٕنٛدۍ وائس چانسلر، یہِ ناو چھُ ضروٗری۔ بیٚیہِ چھُ اَسہِ سِکمز میڈیکل کالجٕکۍ پرنسپل صٲب ییٚتہِ بِہِتھ، پروفیسر ریاض احمد امتو۔ مگر سینئر چھِ ییٚتہِ واریاہ لُکھ، اگر بہٕ ناو ہٮ۪مہٕ تیٚلہِ چھِم واریاہ ہیٚنۍ، مےٚ دیٖزیو معٲفی تَمہِ خٲطرٕ۔ مےٚ چھُنہٕ تقریٖر کَرُن ٹیکنیکل تقریٖر کینٛہہ۔ بہٕ کَرٕ تِم نُکات تۄہہِ برونٛٹھ کَنہِ پیش، یِم نہٕ عام لُکھ ڈِسکس چھِ کَران۔ دَپان چھُ شٲعرن ووٚنمُت، جنہیں ہم کہہ نہیں سکتے، جنہیں تم سن نہیں سکتے، وہی کہنے کی باتیں ہیں، وہی سننے کی باتیں ہیں۔ مےٚ چھِ ترٛےٚ ژور نۄقطہٕ تۄہہِ برونٛٹھ کَنہِ تھاوٕنۍ۔ گۄڈٕنیُک نۄقطہٕ گوٚو زبان۔ زبٲنۍ پٮ۪ٹھ آسہِ، تۄہہِ چھُ سارنٕے پَتہ، تُہۍ چھِو سٲری اَمِکۍ مٲہِر۔ ایتھنولاگ چھِ اکھ آتھنٹِک کِتاب اکھ، مُستند کِتاب اکھ، یُس دُنیہٕچن لینگویجن، زبانن متعلق ڈیٹا چھِ کلیکٹ کران۔ تعجب کی بات ہے کہ اکھ لۄکُٹ اکھ مُلک، اتھ چھِ ونان پیپوا نیو گینیا، اتھ چھِ کُل آبٲدی 40 لچھ، مگر اتہِ چھِ 832 لینگویج۔ 40 لچھن چھِ 832 لینگویج۔ دوٚیِم چیٖز کہِ یہِ چھُ مٲہِرن ہُنٛد، یِم لسانیاتٕکۍ مٲہِر چھِ، تِہُنٛد اکھ تجزیہ تہِ، پیشن گویی تہِ، کہِ یِمو لگ بگ 7000 لینگویجو منٛز گژھن 2500 لینگویجز، زبان ختم 50 ؤرین منٛز، آنے والے 50 سال۔ ترٛیٚیِم چیٖز، ییٚلہِ أسۍ اِنڈیہٕچ کَتھ کَرو، ہِندُستانٕچ کَتھ کَرو، 1 اَرب 34 کَرور لُکھ، 560 ڈِسٹرکٹ تہٕ بیٚیہِ چھِ 6.5 لَچھ گام۔ اَتھ منٛز چھُ 2011 کہِ سینسس مُطٲبِق 415 لینگویجہٕ یِمن ریکگنِشن چھِ۔ اَمہِ علاوٕ تہِ چھِ لگ بگ، یہِ چھُ سینسسٕے وَنان، 2011 سینسس، کہِ اَتھ ہسا چھِ لگ بگ 19,500 علاقہٕ وار پھیرٕ، ڈایلیکٹس۔ مگر 421 زبان چھِ، یِمن چھِ ریکگنِشن۔ تِکیٛازِ اَتھ چھُ اکھ معیار، اکھ معیار چھُ کہِ 10,000 علاوٕ گژھن آسٕنۍ اَمہِ زبٲنۍ ہٕنٛدۍ بولن وٲلۍ۔ تَمہِ حسابہٕ سُہ پیرامیٖٹر یوٗز کٔرِتھ چھِ صرف 415 لینگویجہِ آیڈینٹِفاے گژھان اِنڈیاہَس منٛز۔ باقٕے چھِ تِم لینگویج یِمن بولن والٮ۪ن ہُنٛد تعداد 10,000 کم چھُ، تہٕ تِم تہِ چھِ لینگویج یِہُنٛد تعداد 1000 کم تہِ چھِ لُکھ کران سٲنِس مُلکَس منٛز۔ ییٚلہِ وۄنۍ کُلہُم پٲٹھۍ أسۍ وٕچھو، 122 لینگویج چھِ اوور آل اِنڈیہٕچن تمام ریاستن منٛز بولنہٕ یِوان، میجر لینگویج یِمن وَنان چھِ۔ دوٚیِم چیٖز چھُ، لینٛگویج، زبان ہٮ۪ژٕن ختم گژھنہِ، مَرنہِ۔ از برونٛٹھ 50 ؤری پٮ۪ٹھ از تام چھِ کُلہُم پٲٹھۍ 3500 زبانہٕ ختم گٔمژٕ، مومژٕ۔ تِکیٛازِ یِم میجر لینٛگویجز دَپان، کُلہُم پٲٹھۍ چھِ دُنیاہَس منٛز صرف 23 لینٛگویجہِ، تمام دُنیہٕچہِ نصف آبٲدی چھِ تِمَے 23 لینٛگویجہِ استعمال کران، تِمَے بولان۔ صرف 23 لینٛگویج، نصف آبٲدی دُنیہٕچ۔ وجہ کیٛاہ چھُ؟ لینٛگویج کیٛازِ چھِ مران، ختم گژھان؟ گۄڈٕنیُک وجہ چھُ ییٚمہِ بولن والٮ۪ن ہٕنٛدِ معاشرٕ منٛز، کمیونٹی منٛز لۄکٕٹۍ بچہِ یہِ زبان استعمال کرن نہٕ، اس کی موت آنی ہی ہے، آج نہیں تو کل۔ ییٚلہِ یہِ لینٛگویج مران چھِ، آپ یہ مت سوچیے کہ بس لینٛگویج مر گئی۔ نو، اس کے ساتھ بہت کچھ ختم ہوتا ہے، اس کے ساتھ ایک دنیا مرتی ہے۔ تِکیٛازِ یُس اکھ احساس چھُ آسان کمیونٹی منٛز امہِ لینٛگویج ہُنٛد، وہ بھی اس کے ساتھ مرتا ہے۔ یُس یہِ لینٛگویج چھِ آسان، یہِ چھُ کمیونِکیشنُک اکھ میٖڈیم آسان، یِمن رِشتہٕ دارن درمیان، لۄکٹٮ۪ن تہٕ بڑٮ۪ن درمیان، ہمساین درمیان تہٕ کُلہُم پٲٹھۍ یِمن سۭتۍ وۄتھُن بِہُن چھُ، یِمن سۭتۍ چھُ میٖڈیم اکھ کتھ کرنُک۔ یہِ چھُنہٕ کتھ کرنُکُے یوت میٖڈیم کینٛہہ، وَنہٕ بہٕ تہِ تۄہہِ۔ یِم لینٛگویج چھِ آسان، یِم چھِ آسان زِندٕ تہٕ فعال۔ تِکیٛازِ لُکھ چھِ یِم بولان، تیٚلہِ چھِ یِم زِندٕ تہِ تہٕ فعال تہِ۔ مگر ٲدۍ ووٚن گۄڈٕ پنٛنِس خطبہ استقبالیَس منٛز ہاشمی صٲبَن کہِ دُنیا چھُ فاسٹ چینج گژھان، بہت بدلاو آ رہا ہے دنیا میں، اور یہ حقیقت ہے۔ تہٕ أتھۍ سۭتۍ چھِ فرٛیجایل ٹایمٕز، بڑے نازک دور سے دنیا گزر رہی ہے۔ یہِ چھَنہٕ صرف کٔشیٖرِ ہٕنٛز کینٛہہ۔ لُکن ہٕنٛز زندگی پٮ۪ٹھ چھُ تیزی سان بدلوٕنہِ دُنیاہُک تہِ اثر۔ یُس یہِ أزیُک وقت چھُ، یہِ چھُ سٮ۪ٹھاہ نازُک، تہٕ اَتھ منٛز چھِ اَسہِ پنٛنِس ماضیَس مُتعلِق تہِ وٕچھُن، پوٚت کال یَتھ وَنان چھِ، تہٕ آیِندٕ یِنہٕ وٲلِس وقتَس مُتعلِق تہِ سونٛچُن۔ کانسٹیٹیوٗشن آف اِنڈیا، ہِندوستانُک ٲیٖن، اَتھ منٛز چھِ 23 official language, including English. English کٔرۍتو الگ، 22 چھِ ریجنل لینٛگویجز۔ تہٕ سینٹرل گورنمنٹس منٛز آرٹیکل 346، 346 چھُ یہِ دفعہ 346 ہندوستان کِس آیٖنس منٛز، یُس ہندوستانس منٛز لینٛگویج، آفیشل لینٛگویج چھِ ونان ہندی تہٕ انگلش تہِ کٔرِو سا آفیشل پرپز خٲطرٕ یوٗز۔ مگر آرٹیکل دفعہ 345 چھُ سٹیٹ گورنمنٹن، ریاستن دِوان اتھارٹی کہِ تِم کرن آیڈینٹیفاے کانٛہہ تہِ لینٛگویج، ریجنل لینٛگویج، یُس آفیشل لینٛگویج ہیٚکہِ ڈِکلیئر گٔژھِتھ۔ تتھ منٛز چھُنہٕ سینٹرس کٕہٕنۍ آبجیکشن۔ یُس یہِ ماجہِ زٮ۪و چھِ آسان، مدر ٹنگ، مادری زبان، یہِ چھِ دِل تہٕ دٮ۪ماغٕچ زبان آسان۔ دِل تہٕ دٮ۪ماغٕچ زبان۔ اَتھ کیٛاہ کَرِ گلوبلایزیشن؟ گلوبلایزیشن چھُ اَکھ فیکٹ، اَکھ حقیٖقت، ٹاکار حقیٖقت۔ تِکیٛازِ لُکھ چھِ آز اَکہِ کنٹری پٮ۪ٹھ بیٚیِس کنٹری گژھان، اَکہِ سٹیٹ پٮ۪ٹھ بیٚیِس کنٹری، اِن مِلیَنٕز۔ ہر دۄہ چھِ مِلیَنٕز آف پیٖپٕل، تِم چھِ اَکہِ کنٹری پٮ۪ٹھ بیٚیِس کنٹری ٹرٛیوٕل کران۔ کٲنٛسہِ چھُ اعلیٰ تعلیٖم، کٲنٛسہِ چھُ روزگار، کٲنٛسہِ چھِ بیٹر لایف، اَمِچ یہِ ہسا یہِ ضروٗرت۔ اَتھ سۭتۍ چھِ یِمن تَتِچ لینٛگویج تہِ پٮ۪وان ہیٚچھِنۍ۔ کانٛہہ گژھِ سعودی عربیہ، اس کو عربی سیکھنی ہے، کانٛہہ گژھِ انگریز مُلکن منٛز، تٔمِس چھُ انگریزی ضروٗری، مسٹ۔ یِتھَے پٲٹھۍ کانٛہہ گژھِ ایران، تٔمِس چھُ گۄڈٕ پٔرشن ہیٚچھُن۔ یہِ چھِ سیکنڈ لینٛگویج۔ أسۍ چھِنہٕ دَپان سیکنڈ لینٛگویج مہ ہیٚچھِو۔ سیکنڈ لینٛگویج ہٕنٛز بُنیاد آسہِ مضبوٗط، ییٚلہِ پنٕنۍ مادری زبان، ماجہِ زٮ۪و، آسہِ أمِس شخصس فِکرِ تٔرمٕژ۔ تہٕ دوٚیمہِ سیکنڈ لینٛگویج ہُنٛد دارمدار چھُ أتھۍ پٮ۪ٹھ۔ یہِ پَرٕ بہٕ اِنگلِشسٕے منٛز، یِم ترٛےٚ لاینہٕ چھِ about language. Every language spoken in the world represents a special culture, melody, color, asset to everyone. The mother language is duty and responsibility to preserve it and pass it down from generation to generation, because mother tongue is certainly one of the most precious treasures. سب سے بڑا سرمایہ اگر کچھ ہے کسی کے پاس، وہ مادری زبان ہے، ماجہِ زٮ۪و۔ تِکیٛازِ یُس یہِ مادری زبان چھِ، یہِ چھِ جذبٲتی تہٕ دٮ۪مٲغی نشو نما باپتھ ضروٗری۔ ییٚلہِ وُنہِ بچہِ چھُ آسان یٔڈ منٛزٕے، ماں کی کوکھ میں، تب بھی اس پر اثر ہوتا ہے جب لوگ بات کرتے ہیں، ماں یا اس کے باپ یا اس کے رشتہ دار آس پاس بات کرتے ہیں۔ وُنہِ چھُ آسان ماجہِ ہٕنٛزِ یٔڈ منٛزٕے بچہِ، اس پر اس لینگویج کا اثر ہوتا ہے۔ جب وہ باہر جنم لیتا ہے یہ بچہ، تو اس پر اس سے بھی بہت زیادہ اثر ہوتا ہے۔ یہِ کینٛژھا أسۍ وَنو، کَرو، ییٚلہِ وُنہِ یٔڈ منٛزٕے چھُ آسان، تَمیُک اثر چھُ بَچَس پٮ۪ٹھ تہِ پٮ۪وان، تَمہِ نٮ۪بر ییٚلہِ باضٲبطہٕ جنم لیتا ہے، اَتھ منٛز تہِ چھُ تٔمِس اثر پٮ۪وان پنٛنہِ مادری زبٲنہِ ہٕنٛز کمیونِکیشن یُس گژھان چھِ بِٹویٖن پیٖپل۔ آج کل تو ماں باپ شاید وہ بھی مادری زبان۔ وہ بھی، میں آ رہا ہوں اسی بات پر۔ تو یہِ چھُ اکھ حقیٖقت اکھ کہِ بچس چھُ اَمیُک زبردست اثر آسان۔ ماجہِ زٮ۪وِ منٛزٕے چھِ أسۍ خواب تہِ وٕچھان، خیال تہِ، جذبات تہِ، احساسات تہِ چھِ أتھۍ سۭتۍ وابستہٕ۔ کٕہٕنۍ سونٛچہِ نہٕ اَسہِ منٛز انگریزیَس منٛز، کٕہٕنۍ سونٛچہِ نہٕ اَسہِ منٛز ہِندیَس منٛز، کٕہٕنۍ سونٛچہِ نہٕ اَسہِ منٛز ڈوگری زبان منٛز، کٕہٕنۍ سونٛچہِ نہٕ اَسہِ منٛز پرشنَس منٛز۔ یُس سون خواب و خیال چھُ، سونٛچ چھُ، یہِ چھُ پننہِ ماجہِ زٮ۪وِ منٛزٕے ہٮ۪کان أسۍ سوٗنٛچِتھ۔ تہٕ یُس یہِ بچہِ چھُ ڈیولپ گژھان، یہِ چھُ گژھان اَمی ماجہِ زٮ۪وِ ہٕنٛدِ اثرس تحت چھُ ڈیولپ گژھان۔ مُلکُک تہٕ قومُک تشخص تہِ چھُ ڈِپینڈ کران، منحصر چھُ أتھۍ مادری زبٲنۍ پٮ۪ٹھ، ماجہِ زٮ۪وِ پٮ۪ٹھ۔ دَپان ییٚلہِ یہِ چھُ لِسانیاتٕکۍ ایکسپٲرٹ وَنان، مٲہِر وَنان کہِ أسۍ ہسا چھِ، ییٚلہِ أسۍ دوٚیمہِ زبٲنۍ منٛز بَچہِ تیار کَرون گۄڈٕ پٮ۪ٹھَے، اَتھ چھِ وَنان سبمرشن۔ سبمرشن گوٚو غرقابی۔ یہِ چھُنہٕ آبَس منٛز ترٛاوان، دٔریاوَس منٛز ترٛاوان، سمندرَس منٛز ترٛاوان، مگر أسۍ چھِنہٕ أمِس ہیٚچھناوان تیرنا کیسے، ژھانٛٹھ کِتھ پٲٹھۍ چھِ وایان۔ یہ ایک لمحہ فکریہ ہے۔ اَسہِ کیٛاہ چھُ وۄنۍ أسۍ محترم المقام جناب خورشید صٲب وَنان، یِمو توجہ کوٚرُکھ مبذول کہِ گَرَن منٛز تہِ چھِنہٕ أسۍ بولان کینٛہہ۔ ماجہِ زٮ۪و یُس چھُنہ، یوٚتام نہٕ مول موج پنٛنِس بَچَس ہیٚچھنایہِ، اَسہِ پَزِ نہٕ ایکسپیکٹ کَرُن، اُمید تھاوٕنۍ کہِ سکوٗلَس منٛز پَرناوُن تٔمِس کٲشُر، کالجَن منٛز پَرناوُن۔ سب سے پہلے تربیت گاہ جو ہے وہ اس کی ماں کی گود ہے، اس کا گھر ہے۔ تَتہِ چھُ یہِ فانٛپلان یہِ بَچہِ۔ سو پیرنٹس کی، والدین کی ذمہ داری ہے کہ گۄڈٕنِکہِ دۄہ، زٮ۪نہٕ دۄہ پٮ۪ٹھٕ گژھِ أمِس بَچَس کٲشُر ہیٚچھناوُن، ماجہِ زٮ۪و ہیٚچھناوُن۔ اَتھ ہیٚکہِ نہٕ کٕہٕنۍ اِنکار کٔرِتھ۔ دوٚیِم نۄقطہٕ، یہِ اوس اَکھ نۄقطہٕ زبٲنۍ مُتعلِق، دوٚیِم نۄقطہٕ چھُ میون شٲعری مُتعلِق۔ شٲعری چھِ بہتریٖن ڈیفینیشن کہِ یہِ چھُ تخیل، ذہانت اور خون کا ایک ساتھ چلنا۔ تخیل، ذہانت اور خون کا ایک ساتھ چلنا۔ اَتھ منٛز چھِ آفٲقیت آسان۔ دِل تہٕ روح چھُ بنان فعال۔ شوق کی صلاحیت شاعری ہے، لہو کی حرارت شاعری ہے۔ شاعری چھِ احساس، جذبات، جستجو، آرزو کی ترجمانی کرتا ہے۔ وۄنۍ وٕچھو أسۍ پویٹری، اگر اَتھ ڈِجٹل، أزِچ چھِ digital age, fifth estate, social media، اَتھ منٛز چھُ یوٗٹیوٗب، اَتھ منٛز چھُ MP3، MP4، اَتھ منٛز چھُ فیس بُک، اَتھ منٛز چھُ وٹس ایپ، اَتھ منٛز چھِ باقٕے یِم پروگرامز ایسوسیٹِڈ۔ اَتھ منٛز کیٛاہ ہٮ۪کو أسۍ بَچَن خٲطرٕ کٔرِتھ؟ مادری زٮ۪و پھانپھلاونہٕ خٲطرٕ، مادری زٮ۪وِ ہٕنٛدِ ترویج خٲطرٕ تہٕ اَمہِ چہِ فروغ خٲطرٕ۔ اَسہِ چھُ سانہِ خٲطرٕ اکھ ضروٗری کہِ اَسہِ چھِ web based solutions of literature تیار کَرٕنۍ، یِم أسۍ بَچَن آسو میسر تھاوان۔ تِم ہیٚچھَن یِم ویب بیسڈ ایپلیکیشنز پننِس لٹریچرس متعلق۔ مگر اس کے لیے تبدیلی چاہیے۔ تبدیلی ممکن ہے اور اَسہِ چھُ اَمہِ خٲطرٕ بدلُن۔ یوٚتام نہٕ أسۍ بدلو، ہمارے بچے نہیں بدلیں گے۔ دَپان، pen is mightier than sword۔ قلمس چھُ زیادٕ طاقت تلوارِ کھۄتہٕ۔ یِم ہسٹری منٛز، تاریخس منٛز چھِ روٗدمٕتۍ موسٹ انفلوئنشل شخصیات، جنہوں نے قوموں کی تقدیر بدلی ہے، جنہوں نے لوگوں کی سوچ بدلی ہے، تِمن منٛز چھُ ساروی کھۄتہٕ اہم آتھرس، پوئٹس، یِمو تِژھٕ کِتابہٕ لیچھِ، تِژھ شٲعری واتنٲو لُکن تام، ییٚمہِ سۭتۍ تِہُنٛد سونچ بدلیو، ییٚمہِ سۭتۍ پتہٕ قومن ہُنٛد حالت بدلے۔ تہٕ لہذا چھِ رائٹرس، یُس ادیب چھِ، شٲعر چھِ، یِم چھِ ہیوٗمن ہسٹری ہٮ۪کان چینج کٔرِتھ۔ ہیوٗمن ہسٹری چینج کرنس منٛز چھُ ساروی کھۄتہٕ زیادٕ رول ادیبن تہٕ لِکھارٮ۪ن ہُنٛد۔ ساروی کھۄتہٕ اہم کتھ یُس مےٚ چھِ وَنٕنۍ، سُہ گوٚو کہِ یُس یہِ جو بگڑا ہوا ماحول ہے ساری دنیا میں، ساری دنیا میں، اس کو صرف ادب جوڑ سکتا ہے۔ اس کو صرف ادب جوڑ سکتا ہے۔ اگر یہِ چھُ ساروٕے تۄہہِ تہِ پوٚرمُت، اَسہِ تہِ پوٚرمُت، اگر أسۍ وٕچھو گرٛیٹ یِم آتھٲرٕس روٗدۍ، یِمو اِنفلَنس کٔر ہیوٗمَن ہِسٹری، تِمَن منٛز چھِ سٹیٖفن کِنٛگ چھِ، ٹالکِن چھُ، ڈِکنز چھُ، راولِنٛگ چھِ، داستووِسکی چھُ، شیکسپیئر چھُ، آرویل چھُ، مارک ٹوین چھُ، آسکر وایلڈی چھُ، جین آسٹن چھُ، شیکسپیئر چھُ، دانتے، ملٹن، شیلی، گورکی، ربیندرناتھ ٹیگور، ایٹسیٹرا ایٹسیٹرا، انگریزیَس منٛز۔ اردو پرشینَس منٛز چھِ جامی، سعدی، فردوسی، رومی، حافظ وغیرہ۔ تہٕ سٲنِس اردوٗوَس منٛز، سب کانٹِنٮ۪نٹَس منٛز خسرو، اقبال، غالب، میر، فیض، قتیل، شفاہی، فراز، بشیر، بدر، پروین شاکر اور ساحر۔ مگر کٔشیٖرِ منٛز یِمو میکسِمم کنٹریبیوٗشن یِہُنٛد دیُت چھُ کٔشیٖرِ زبٲنۍ، تَتھ منٛز چھُ شیخ العالم رحمتہ اللہ علیہ، لل دٮ۪د، حبہ خاتوٗن، مہجوٗر، عبدالاحد آزاد، رسول میٖر، محموٗد گامی، صمد میٖر، شمس فقیٖر، احد زرگر، رحمان راہی صٲب، امین خانوی صٲب، دینا نادم صٲب، فاضل کشمیٖری صٲب، مقبول شاہ کالواری، امیر شاہ پیری، محی الدین حاجنی، اختر محی الدین، علی محمد لون، گوہر مرغوب، شوق فراق، ایٹسیٹرا۔ مےٚ آو وننہٕ کہِ وقتٕچ چھِ کٔمی، بہٕ کرٕ زٕ ترٛےٚ چیٖز لۄکٕٹۍ تۄہہِ سۭتۍ۔ مےٚ چھِ ہمیشہِ گۄڈٕنیُک سوال پرٛژھان سٲری، دَپان، "ژٕ ڈاکٹر چھُکھ، ادبس سۭتۍ کیٛاہ، شٲعر کَپٲرۍ بنووُتھ؟" اَتھ سوالَس دیُت حاجنی صٲبَن گۄڈَے جواب، مگر بہٕ وَنہٕ یہِ کہِ میڈیکل ساینسَس منٛز چھِ ٹاپ موسٹ ڈاکٹرس یا تہِ ٲسمٕتۍ رایٹٲرٕس یا پویٹس۔ تِمن زانہِ نہٕ، زیادٕ پَہَن لُکھ زانَن نہٕ تِمن ایز ڈاکٹرس کینٛہہ۔ تِم ٲسۍ سٔرجن تہِ، فزِشن تہِ، مگر تِمن زانَن لُکھ as writers and as poets۔ بہٕ وَنہٕ صرف ترٛےٚ ژور ناو: ابو سینا، کاپرنِکس، William Gilbert, Edward Jenner, John Keats, Henry Drummond, Somerset Maugham, William Osler, Ronald Ross, Robin Cook, Sigmund Freud, Schiller تہٕ اولیور گولڈ سمِتھ۔ یِم ٲسۍ سٲری ڈاکٹر، مگر ادبہٕ وجہ گٔے یِم زیادٕ مشہوٗر۔ لُکن گوٚو مٔشتٕے یِم ٲسۍ ڈاکٹر۔ اَسہِ چھُ وٕنکیٚنَس لوگ اپنی ذہنی ویرانی میں بھٹک رہے ہیں۔ نہ چھِ منزلٕچ پتہ، نہ چھِ پتھ پتہ۔ تو اس میں ہمارا کیا ہے، اَسہِ چھُ تلاش منزل ضروٗری، سُہ چھِ وقتٕچ اہم ضروٗرت۔ خورشید صٲب ٲسۍ وَنان کہِ گَرِ چھِنہٕ پَرناوان، گَرِ چھِ سٹاٹ یہِ کَران أمِس بَچَس گۄڈٕ بابا بلیک شیپ۔ ییٚلہِ أسۍ ٲسۍ لۄکٕٹۍ، اَسہِ ٲسۍ پَرناوان کریٖما بخشایی برحال ما۔ مگر آز چھِ أمِس گۄڈَے یِوان فِکرِ تارنہٕ بابا بلیک شیپ۔ سو، یُس یہِ چھِ، اَسہِ چھُ بَچَس ہیٚچھناوُن آدابِ زِندگی، کردار سازی تہٕ شعوٗرِ حیات۔ نہ کہِ ژےٚ چھِ 100% مارکس اَنٕنۍ، 99%، 98% مارکس اَنٕنۍ۔ یہ تبدیلی بھی ہمیں چاہیے۔ اہلِ دانش تہٕ اہلِ علمن چھُ اکھ رول اَتھ۔ اہلِ دانش تہٕ اہلِ علم، یِمن چھُ نارمل ٹایمزن منٛز سوشل سروس، سمٲجی خدمت۔ مگر ییٚلہِ ڈِفکلٹ ٹایمزن تھرٛوٗ آسن نیشنز پاس کران، قومن ہُنٛد آسہِ، تِم آسن مُشکل حالاتو منٛز گُزران، انٹلیکچُول طبقس، اہلِ دانش تہٕ اہلِ علم، یِمن چھُ اکھ رول اکھ کہِ یِم کرن سماجی اثر پذیرایی، یتھ سوشل ریسپانسِونیس چھِ ونان۔ گوٚو بہتر۔ اَسہِ چھِ کرییٹو رائٹر پٲدٕ کرٕنۍ، اَسہِ چھُ تبدیلی لانے والے خیالات ہونے چاہیے ہمارے رائٹرز میں، خوبصورتی چاہیے کلام میں، جیسے اللہ سبحانہ و تعالیٰ، وہ خود بھی خوبصورت ہے اور خوبصورتی کو پسند بھی کرتے ہیں۔ تہٕ کوالٹی، معیار گژھِ آسُن۔ یہِ کینٛژھا أسۍ لیکھو، نثر، نظم، وہ معیاری ہونا چاہیے۔ یعنی کہِ اکھ حدیث شریف چھُ، نبی پاک صلی اللہ علیہ وسلم چھُ ونان کہ یُس تہِ کٲم کٔرِو، اس میں معیار ہونا چاہیے اور پہلی بار ہی معیار ہونا چاہیے۔ تۄہہِ گژھِ نہٕ پیارُن، نہ، آز گٔیم غلطی، آز اگر خٲمی تہِ روزن، دوٚیمہِ لٹہِ کرٕ بہٕ تہِ۔ نو۔ بیٚیہِ گژھِ مقبوٗل تہٕ پسندیدہ ادب آسُن۔ اس کے لیے ہم سب کو تیاری کرنی ہے۔ بہٕ وَنہٕ ٲخرس منٛز پَنُن، ہمارے حرف جذبوں کی طرح پاکیزہ ہیں، کیونکہ ہم جو خوشبو کے ہم سفر ٹھہرے۔ بہٕ کرٕ اختتام پننہِ مختصر تقریرُک۔ دیکھو یہ میرے خواب تھے، دیکھو یہ میرے زخم ہیں، میں نے تو سب حسابِ جاں برسرِ عام رکھ دیا۔ God bless you. سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ڈاکٹر سید امین تابش صٲب تُہُنٛد۔ وۄنۍ کَرٕ بہٕ بَڑٕ اختصار سان، بَڑٕ انکسار سان أزکِس مہمانِ خصوٗصی محترم خورشید احمد گنایی صٲبَس گُزٲرِش زِ تِم اَنَن تشریٖف تہٕ پنٛنٮ۪ن زریں خیالاتَن ہُنٛد کَرَن اظہار۔ جناب پروفیسر رحمان راہی صاحب، جناب محمد امین تابش صاحب، ڈاکٹر جناب ہاشمی صاحب، اور یہاں بیٹھے ہوئے بہت ہی مشہور اور معروف شخصیات، میری اردو اچھی نہیں ہے، میں سب کا نام تو نہیں لے سکتا ہوں، تو اس لیے میں نہیں لوں گا۔ خواتین و حضرات،